نثرس زیٖنتھا۔ تَمے سۭتۍ سپن داس بدے۔ اَکے آواز چھُ وَنُن، سۄکھنَس وٲلی، سۄکھنَس۔ اقلیٖم سۄکھنَس۔ اَمے سۭتۍ سپن داس بدس۔ اَکے آواز، سۄکھنَس، اقلیٖم سۄکھنَس۔ کرن یکھ قلم زیر دس۔ سلیمان مثالی، سلیمان۔ یہِ ؤنِو بیٚیہِ، ؤنِو یہِ بیٚیہِ، یہِ ؤنِو بیٚیہِ۔ کرن یکھ قلم زیر دس۔ سلیمان مثالی، بہرحال، خدا تہٕ رسول کرنو دیٖن دُنیا آباد۔ جناب زہرا کرنو یور یُن قبوٗل۔ خدا کرنو یہِ پرُن تُہُنٛد قبوٗل۔ خدا کرنو سارنٕے دیٖن دُنیا آباد۔ تریٖن صلوات سوٗزِو نا۔ وٕچھو مومنیٖنو، عزادارو، وقت چھُ بالکل کم۔ استادن چھِ مرثی پرنہِ، ذاکرینن چھِ مرثی پرنہِ، تہٕ مجلس منٛز وٕنکیٚس حٲضِر چھُ استاد کمالٕچ بے ادبی یِمن تھی۔ یِمو چھِ اَندٕ وَندَے رٲچھ کٔرمٕژ اَتھ فنس، اَسہِ تانۍ واتنومُت زِ یہِ چھُ کمال یِمن سانٮ۪ن بُزرگوارن ہُنٛد، یِم زن از تانۍ سیٖنہٕ بہ سیٖنہٕ اَسہِ تانۍ واتنووُکھ تہٕ اَن پَڑھ ٲسِتھ۔ لہذا تِم بُزرگوار ٲسۍ نہٕ پٔرۍمٕتۍ۔ یہِ چھُ تِہُنٛد کمال، تِہٕنٛز مہربٲنی تہٕ تِہُنٛد یہِ خوٗنہِ جگر رَژھِ رَژھِ تہٕ پیٚتہِ پیٚتہِ واتنووُکھ اَسہِ تام یہِ وزن تہِ، یِم لفظ تہِ، یِم مرثی تہِ تہٕ یہِ درد تہِ۔ تِمو منٛز یِم مجالسن منٛز حٲضِر ٲسۍ آسان، از چھِنہٕ، خدایا دی پننِس جوارِ رحمتس کُن۔ تِہنٛدِ ناوٕ پرو اکھ بُلند تریٖن صلوات۔ وۄنۍ یِم چھِ مجالسن منٛز حاضر از چھِ آسان تہٕ باقین جاین چھِ آسان، یِہنٛدِ سلامتی باپتھ تہِ پرو اکھ بُلند صلوات۔ وٕچھِو عزادارو، مصنف چھُ مشہوٗر و معروٗف مُنشی مصطفیٰ علی صٲب۔ یِمو چھُ کٲشرِ ادبُک از تانۍ کلچر یِتھے پٲٹھۍ واتنومُت، یِتھ پٲٹھۍ زن حقیٖقتاً کٲشرِ ادبُک کلچر چھُ۔ یۄس تہِ مرثی تحریٖر کرنہٕ چھِ آمٕژ، لیکھنہٕ چھِ آمٕژ، وننہٕ چھِ آمٕژ، ہر اکھا مرثی، ییٚمہِ ساتہٕ مرثی ہُنٛد آغاز چھُ وٕچھان، پرٛٮ۪تھ أکِس مرثی ہُنٛد، ہر اکھا مرثی چھِ آغاز آمٕژ کرنہٕ ذِکرِ پرور۔ یعنی ہر اکھا مرثی، تُہۍ یۄس تہِ وٕچھِو، کانٛہہ چھَنہٕ سۄ مرثی یۄس اَڑٕ وَتہِ پٮ۪ٹھ آسہِ تُلنہٕ آمٕژ۔ ہر اکھ مرثی چھِ یِمو تحریٖر کٔرمٕژ ذِکرِ پرور۔ یُتُے یوت نہٕ، اَمہِ پتہٕ وَنان نعتِ رسول اللہ صلی اللہ علیہ وآلہ وسلم، تَمہِ پتہٕ وَنان منقبتِ جنابِ امیر۔ من كنت مولاه فهذا علي مولاه. يد الله، عين الله، لسان الله، وجه الله، خیبر کشا، مشکل کشا، شان نبوتُک سوار، حیدر کرار، صاحب ذوالفقار، قوت پروردگار، آواز بلند صلوات۔ اللهم صل على محمد وآل محمد۔ وٕچھِو عزادارو، مصنف چھُ ذِکرِ پروردگارس منٛز، ہاں؟ أمِس چھُ عنوان، أمِس چھُ نگیٖن وَنُن، أمِس چھُ کرٛاکھ وَنُن، مگر نگیٖن مدِ نظر مُتٲثِر اَمہِ کہِ عنوان چھُ وَنان ذِکرِ پرور۔ لہذا اکھ اِشارٕ کرِ یہِ نگیٖنس کُن، بیٛاکھ اِشارٕ کرِ یہِ ذِکرِ پرور۔ مصنف دس ودا حمدس منٛز ذِکرِ خدایس منٛز دوٚپُن، خدایا بخشتم نقش حمد خاتمِ دلس زینتا۔ مصنف چھُ پننِس پانس اکھ گۄناہ گار ونان۔ یعنی گۄناہ گار کمہِ رنگہِ ونہِ یہِ خدایس؟ یہِ چھُ اکھ عام انسان پانے یہِ حقیٖقت زانان۔ أمۍ سُنٛد دِل چھُ پانے جج کران، بہٕ کُس گۄناہ گار، بہٕ کمن گۄناہن منٛز چھُس بۄن۔ مصنف، خدایا، ژےٚ اوسُتھ مےٚ دِل عطا کوٚرمُت، یِتھ پٲٹھۍ زن اتھ واجہِ کرٛاکھ چھُ آسان۔ خدایا، امہِ کرٛاکہٕ سۭتۍ چھِ اتھ تِژھ پہچان زِ امہِ کرٛاکہٕ سۭتۍ چھُ یہِ لبنہٕ یِوان، یہِ کۄس وٲج گژھِ۔ نتہٕ اگر یہِ ژھوٚرُے امیُک یہِ لاگہِ یہِ رِنٛگٕے یوت، لہذا اتھ گژھِ نہٕ کٕہٕنۍ تہِ پہچان دُنیاہس منٛز، یِتھے کٔنۍ تا دورِ قیامت لٲگِتھ۔ مگر یُس یہِ از واجہِ چھُس وٕچھان، گۄڈٕنیُک سوال چھُس یی کران، یہِ چھا أتی کِنہٕ یہِ چھُ؟ یعنی یہِ چھُ دُنیٲیی اعتبار یی۔ نہ، یہِ چھُ تیٚلی ییٚلہِ اتھ رِنٛگس منٛز یہِ کرٛاکھ چھُ۔ نتہٕ لہذا یِتھے پٲٹھۍ ونٮ۪س نہٕ۔ تَوَے وَنان مصنف، خدایا، ژےٚ اوسُتھ مےٚ کرٛاکھ کوٚرمُت عطا، ژےٚ اوسُتھ مےٚ دِل کوٚرمُت عطا۔ خدایا، ژےٚ اوسُتھ یہِ یِتھ پٲٹھۍ پننہِ نقشہِ سۭتۍ سجومُت زِ تَمہِ نقشہِ سۭتۍ ٲس اَتھ پہچان گژھان، یہِ اوس لبنہٕ یِوان دُنیاہَس منٛز۔ خدایا، مےٚ کیٛاہ چھُ گوٚمُت؟ یُس میون یہِ کرٛاکھ چھُ، دِل چھُ، یہِ چھُ بدکٲری سۭتۍ، گۄنہو سۭتۍ بنٛد گوٚمُت۔ اَتھ پٮ۪ٹھ چھَنہٕ نظرا پٮ۪وان، اَتہِ چھَنہٕ پہچانٕے گژھان، یہِ کُس کرٛاکھ چھُ۔ خدایا، وۄنۍ کیٛاہ کَرٕ تہٕ چٲنِس دربارَس کُن چھُس آمُت معبوٗدا، وۄنۍ چھُسَے بیٚیہِ اَکہِ لَٹہِ آمُت۔ خدایا، وۄنۍ کیٛاہ کَرٕ تہٕ یُس ژےٚ یہِ دِل عطا اوستَن گۄڈٕنٮ۪تھٕے کوٚرمُت، ییٚمہِ نقشہٕ سۭتۍ دُنیاہَس منٛز سوٗزمُت اوستَن، خدایا، یہِ دِل بناوتَن مےٚ واپس تیُتھُے، اَتھ دِژٕ تہٕ تِژھٕے نقشہِ نگٲری۔ مگر خدایا، وۄنۍ ییٚلہِ یہِ کرٛاکھ شیرہن، وۄنۍ ییٚلہِ یہِ نگیٖن شیرہن، تیٚلہِ بنٲوزِ نگیٖنہِ حضرت سلیمان علیٰ نبی علیہ السلام۔ تمے سۭتۍ سپن دس بدس اقلیم سخنس وٲلی، کرن یک قلم زیر دست سلیمان۔ یعنی مثال مناسبت دِوان یہِ مصنف، خدایا، وۄنۍ اگر یہِ دِل شیرہن، یہِ نگیٖن شیرہن، تیٚلہِ بنٲوزِ میون مرتبہٕ حضرت۔ اما دیوتی نتھا، دیوتی نفس دیوتی۔ تٔمی مےٚ ووٚن واج تہٕ کوٚرنس کوٚنٛد ناو چانہِ نِشہِ۔ پرٛٲرِو خٲلی، ہاں، اَکے آوازِ خٲلی۔ بہٕ تھاونے۔ بایا، أمۍ نفسِ امارن دٲج مےٚ وَتھٕے۔ آ، مےٚ پیٚیہِ وُنہٕ، مےٚ آو نہٕ اَتھی، مےٚ کوٚت چھُ۔ مےٚ دوٚپُکھ، وَلہٕ یَپٲرۍ بہٕ ووٚتھُس تہٕ، مےٚ دوٚپُکھ، وَلہٕ یَپٲرۍ بہٕ ووٚتھُس تہٕ، مےٚ کوٚر نہٕ خیالٕے اَتہِ صحیح چھا کِنہٕ۔ تٔمی مےٚ ووٚن واج تہٕ کوٚرنس کوٚنٛد ناو چانہِ نِشہِ۔ تھوونس خٲلی، پرٛٲرِو۔ بہٕ تھوونس۔ خدایا، مےٚ روٗد نہٕ کِہیٖنۍ۔ بہٕ گوس ژےٚ نِش جُدا، مےٚ روٗد نہٕ۔ تھوونس۔ بہٕ تھوونس۔ بس، بس، بس۔ پاونم محتاج، سٲری ونان یہِ بے حٲلی أنِتھ۔ خدایا، ییٚمہِ ساتہٕ بہٕ دُنیاہَس لَبنہِ درٛاوُس، اے میون زُو لٔگنو، صُبحَس وَندَے۔ اورٕ یورٕ بَلاے۔ ییٚمہِ ساتہٕ بہٕ دُنیاہَس لَبنہِ درٛاوُس، ژھانٛڈنہِ درٛاوُس، خدایا، أمۍ نفسِ امارن راورٲو مےٚ یِتھ پٲٹھۍ وَتھ، مےٚ توٚر نہٕ سمجھی مےٚ کوٚت چھُ گژھُن۔ مگر وۄنۍ چھُس بُزرگی ہٕنٛدِس حالتس منٛز، خدایا، بہٕ چھُس تِہنٛدِس انہِ گٔٹِس منٛز ہٮ۪نہٕ آمُت۔ بہٕ چھُس خیال کران، بہٕ نیرا امہِ انہِ گٹہِ منٛز پانے نٮ۪بر۔ مگر خدایا، مےٚ چھنہٕ سۄ کۄٹھٮ۪ن سۄ حالات۔ دپان چھُس، اگر بہٕ کُنہِ دۄبس گوس، کُنہِ کیٖرِس گوس، امہِ منٛز میون واپس کھسُن چھُ محال۔ خدایا، مےٚ کیٛاہ کر تہٕ امہِ انہِ گٹہِ منٛز تُل تہٕ مےٚ، خدایا، مےٚ ہن تہٕ روشنی کُن۔ پٲونم محتاج تہٕ أنِنم بے۔ فرحان صٲب، فرحان صٲب، اَکہِ لَٹہِ ؤنِو۔ پٲونم محتاج أنِنم۔ خدایا، بے حال گوس۔ بہٕ کوٚت گژھٕ خۄدایا؟ میون گرٕ بار لٔگۍ نہٕ وۄتھُن۔ بہٕ کس آلو دِمے؟ تُلِو نا سٲری اَتھٕ۔ خۄدایا، پاونم محتاج علی ناو۔ خۄدایا، نہ تیٚلہِ دِیِو وطنٕچ آواز۔ خۄدایا، خۄدایا، سُہ چھُ امام موسیٰ کاظم، سُہ مسافر، خۄدایا، سُہ غریٖب، یس غریٖبس برونٛٹھٕے اوس نہٕ کانٛہہ پکان۔ خۄدایا، یُس أکسٕے أکسٕے وٕچھان اوس، وۄنۍ یی نا یپٲرۍ کانٛہہ یتھ زندانس مُژراوِ ہا دٲر۔ خۄدایا، چھُ یِہوے امام، یِہوے غریٖب امام، سانٮ۪ن گۄنہن کٔرۍزِ گُزران، سانٮ۪ن گۄنہن کٔرۍزِ گُزران۔ پاونم محتاج علی ناو۔ صبر کٔرِو، صبر کٔرِو۔ اے خۄدایا، مےٚ گژھِ ہا نہٕ یہِ حالات۔ بہٕ واتہٕ ہا نہٕ اَتھ مقامس۔ خۄدایا، پاونم محتاج علی ناو۔ صبر کٔرِو، صبر کٔرِو۔ میون گرٕ بار لٔگۍ نہٕ وۄتھٕ وَدنَس۔ جناب زہرا کٔرنو یہِ وَدُن قبوٗل۔ خۄدایا، مےٚ گژھِ ہا نہٕ یہِ حالات۔ بہٕ پیٚمہٕ ہا نہٕ یوٗتاہ پتھر۔ خۄدایا، مےٚ کیٛاہ گوٚو؟ خۄدایا، غروٗرِ جوٲنی خیال اوسُم غروٗر۔ اے قسم دی امام حسین، قسم دی امام حسین۔ ؤنِو سٲری۔ پہر برس جٲری۔ بیٚیہِ وَنے، بیٚیہِ وَنے۔ پہر برس جٲری۔ سفید بِہِتھ۔ اوسُم کران۔ تُلِو نا۔ روزِ میون مہر ضایع مےٚ گژھِ ہا نہٕ یہِ حالات۔ ہے، مےٚ گژھِ ہا نہٕ یہِ حالات۔ مگر خدایا، اوسُم ضروٗری جوٲنی ہُنٛد خیال زِ روزِ میٲنۍ مۄہر بحر و برس۔ دپان اوسُس، یہِ بہٕ ونہٕ، تی گژھِ، یہِ بہٕ یژھٕ، تی چلہِ۔ مگر خدایا، وۄنۍ کیٛاہ حالت چھےٚ گٔمٕژ؟ سپدُم یوٚتام پیٖری سۭتۍ قد حلقہٕ مثال۔ قد رفتٲری، رفتٲری، مےٚ پرٛٲرۍ زِ۔ ترٛٲونم چرخن کجہِ راہ۔ خدا کٔرنو یہِ پرُن قبوٗل۔ جناب زہرا کٔرنو یور یُن قبوٗل۔ اما محبوب، اَمہِ ساتہٕ اوس رکوع آسمان۔ بامبرن ورٲے زُبان۔ لا پتہ، لا سُہ جوان لا۔ بِلکُل رس رس دپان۔ تانہِ پتے گٔیَس تس فقیٖرس۔ نٲلی سٕنٛز۔ کۄس منٛز چھُ جناب امیر ال سٲیِل آو۔ مےٚ حض گوٚژھ خۄداے سٕنٛدِ طرفہٕ کینٛژھا۔ بہٕ حض چھُس سٮ۪ٹھاہ علیٖل۔ اورٕ آیہِ نہٕ آوازا۔ تاریخ وَنان کِہیٖنۍ آیہِ نہٕ آواز۔ مگر یورٕ تاریخ نقل کران، رکوعس منٛز چھُ جناب حضرت امیر ال۔ سٲیِلن ییٚلہِ ترٛیٚیہِ پھِرِ آلو کوٚر، ژوٗرمہِ پھِرِ تُلُن اَتھٕ، دوٚپُن، خدایا، شٲہِد روٗزِ، گواہ روٗزِ، بہٕ چھُس تَمہِ دربار منٛز خٲلی نیران، بہٕ چھُس تِتھِ جایہِ خٲلی نیران، ییٚتٮ۪تھ محال چھُ خٲلی نیرُن، ییٚتٮ۪تھ برونٛٹھ کَنہِ آسہِ مُشکِل۔ اللہ اکبر، دَپان تاریخ، وۄنۍ کیٛاہ کَرٮ۪س آگ امیر ال؟ پورنس انگشتِ مبارکس کُن اشارٕ۔ سٲیلی ؤنۍ زِ، ہاں، لفظ چھُ سٲیلی، مگر ؤنۍ زِ سٲلی ییٚلہِ ڈیوٗٹھ تٔمۍ۔ امیر المومنین چھُس اشارٕ کران نگیٖنس کُن۔ وۄنۍ دپو تاریخس، یہِ کُس حظ نگیٖن اوس مولا امیر المومنینس؟ دپان تاریخ عام نگیٖن اوس نہٕ، یہِ اوس نگیٖن حضرت سلیمان۔ اتھ نگیٖنس کیٛاہ مرتبہٕ اوس، اتھ کیٛاہ پروردگارن عظمت ٲس تھٲومٕژ، تمہِ نگیٖن سۭتۍ اوس جناب حضرت سلیمان دۄن دُنیاہن بادشاہت۔ وٕچھِو، دپان منشی مصطفیٰ علی تہٕ سٲنۍ تواریخ، دپان وٕچھِو امام کٔمِس چھِ ونان، امام کُس گژھِ آسُن؟ ہاں، اکھ سٲیِل آو، دۄن دُنیاہن ہٕنٛز بادشاہت کرِ امام صدقس منٛز۔ تاریخ وٕچھِو امام دپان خدایا، بالکل رس رس، ہاں۔ سپُد ییٚلہِ فارغ از نمازِ جماعت حضرت، ؤنِو وۄنۍ۔ سپُد ییٚلہِ فارغ از نمازِ جماعت۔ حیدرِ کرٲری، حیدرِ وٕچھِن سٲیِلس وٲج بخشمٕژ حیدر۔ بر شانۂ امیر المومنین علیہ السلام و سلام صلوات۔ دپان، اکھ کتھ کرٕ بہٕ۔ مجلس منٛز چھِ ذٲکرے زیادٕ آسان گژھان، ہا؟ پسکان چھِ تِم تہِ پتھ۔ دپان خدایا، سپُد ییٚلہِ فارغ از نمازِ جماعت حضرت۔ پرٲرِو وۄنۍ، پرٲرِو وۄنۍ زٕ وۄنۍ۔ صبر کٔرِو نا، وۄنۍ بوٗزِو نا تُہۍ میون اَکہِ۔ کُنہِ مِصرَس لفظ علاوٕ آسان، تَوَے چھُ تابیا روزان۔ یی نہٕ پَتھ کانَس سَمنہٕ یہِ جلدی۔ سپُد ییٚلہِ فارغ از نمازِ جماعت۔ سٲری پرٛٲرۍزیو وۄنۍ۔ یوٚتام نہٕ بہٕ یَلہٕ ترٛاوٕ۔ وٕچھِن سٲیِلس وٲج بخشمٕژ حیدرِ۔ ہاے، تۄہہِ چھُو ذاکریٖنن اُستادن نِش بوٗزمُت، ہا؟ کِتھ پٲٹھۍ چھُ جناب امیر المومنین أمِس سٲیِلس یہِ وٲج؟ آ، یہِ چھُ پانے وٕچھان جناب رسوٗلِ۔ ادٕ تُلِتھ سرِ مُبارک۔ نہ پرٛٲرۍزیو، بہٕ درگاہ، ہا؟ پرٛٲرۍزیو تُہۍ مگر۔ از ووت۔ میٲنۍ جوٲنی لٔگۍ۔ رسول مۄختٲری ؤنِو ضروٗری۔ کوٚر عرض رسول۔ ییٚلہِ پانہٕ چھُ وٕچھان جناب رسوٗلِ، اَمہِ پتہٕ تُلہِ سٲنۍ پیغمبرن، اَدٕ تُلۍ ژٕ سرِ مُبارک از بہٕ، کوٚر عرض رسوٗلِ۔ دوٚپُن، بہٕ کَس آلو دِمَے خۄدایا۔ حاجت مند چھِ اَنٛد اَنٛد بِہِتھ۔ اَنٛد اَنٛد بِہِتھ۔ کیٛازِ یِم پَے، یِم چھِ وَنٲنی دۄہَس۔ مگر یِم اَنٛد اَنٛد چھِ بِہِتھ، یِم مُشکِل وٲلۍ، حاجت وٲلۍ، بٮ۪مار دار آمٕتۍ تہٕ تِم تُلَن اَتھ۔ دوٚپُن، خۄدایا، دِتھَے مےٚ تہِ علی۔ وٕچھا کۭتیٛاہ تھوٚد وۄتھان۔ واے، یہِ نہٕ اَسہِ جواب کَرَکھ آگ۔ خدایا، ژَلہِ مےٚ تہِ۔ اے ذاکر صٲب، ذاکر صٲب، یِمو ووٚن پننہِ آیہِ۔ عزادارو، اما عزادارو۔ امام حسین مظلوم پانو۔ امام حسین مسافر پانو۔ دَپان وٕچھ کوٗتاہ ہیٚکِو ؤتِتھ ژامرن ورٲے۔ تُلہِ تُلہِ اَنان شہیدن خیمس کُن۔ شہدا سیدِ۔ صبر کٔرِو نا، یہِ نا بدلٕچ آواز۔ أکِس رَژھِ کٔرِو نا تُہۍ بِلکُل ژھۄپہٕ أکِس رَژھِ۔ ساروی بوٗزُو تۄہہِ جُملہٕ، ہا؟ امام حسین تھوٚک کوٚتام؟ کوٚتام؟ پیشنس تام۔ کیٛاہ کران؟ أکِس أکِس بدنس اَنان۔ اما، اما، دَپان مُشہِ مُصطفیٰ علی۔ بہٕ بوزناوٕ کیٛاہ؟ وۄتھِ درٛایم نٮ۪بر۔ درٛایم نٮ۪بر۔ اکثر بیٖبی زینب۔ بیٖبی چھِنہٕ مران۔ خانہٕ مالِک پنٕنۍ۔ اما اَمہِ کیوٗ منٛز درٛاے نہٕ۔ اما موج پَکان أنٛدرٕ کَنہِ۔ جوٲنی کۭژاہ قبر کَمِس اوترو۔ اِمامن میدان منٛز اوٚن، اِمام ییٚلہِ نزدیٖک ووت، ییٚلہِ نزدیٖک ووت، جناب زینب نِش نزدیٖک ووت، نظرا ترٛٲوٕن۔ اَتہِ وُچھُن جناب زینب أنٛدرٕ کَنہِ۔